سامعیٖن، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تُہُنٛد سٮ۪ٹھاہ خۄش آمدیٖد یَتھ سٲنِس پروگرامَس اَندَر، ییٚمہِ پروگرامُک ناو چھُ دِلشاد۔ سون دُعا چھُ یی، تُہُنٛد دِل گژھِ شاد روزُن، تُہۍ گٔژھِو آباد روزٕنۍ۔ سامعیٖن، آز چھِ أسۍ ڈسٹرکٹ کۄلگام کِس بیٚیِس أکِس خوٗبصوٗرت علاقَس اَندَر، ییٚمہِ علاقُک ناو چھُ کھۄڈوٕنی گاٹھ۔ یَتھ کھۄڈوٕنی گاٹھَس منٛز بیٛاکھ اَکھ خوٗبصوٗرت شخصیت، یِہُنٛد ناو چھُ شیخ عبدالخالق صٲب۔ یِم چھِ صوٗفیٖزمَس سۭتۍ وابستگی چھِ یِہٕنٛز، صوٗفیٖزمَس سۭتۍ وابستگی۔ آز کَرو یِمنٕے سۭتۍ صوٗفیٖزمَن کٮ۪ن کینٛہہ خاص رموٗزاتَن پٮ۪ٹھ کَتھ۔ کر سا کَٹ۔ فرمٲیِو کیٛاہ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تُہُنٛد چھِ أسۍ سٮ۪ٹھاہ شُکُر گُزار، تۄہہِ دیُتوٕ پَنُن قۭمتی وقت وٕنکیٚس حظ۔ تہٕ مۄختصر دیٖتو پَنُن تعارُف حظ، تُہۍ کَتہِ چھِو زامٕتۍ، یَتھ تُہٕنٛدِس علاقَس کیٛاہ چھِ وَنان؟ یَتھ چھِ وَنان کھۄڈوٕنۍ گاٹھ۔ اہن حظ۔ یَتھ سٲنِس بستی چھِ وَنان رٮ۪ڈوَنے پٲیِن۔ اہن حظ۔ یعنی گاٹھ رٮ۪ڈوَنے پٲیِن۔ اہن حظ۔ رٮ۪ڈوَنَس سۭتۍ تھاوان تعلُق۔ اہن حظ۔ تہٕ مگر چھُ یہِ گاٹھ چھِ ییٚتھۍ وَنان۔ اہن حظ۔ کٔیموٗ گاٹھ، کھۄڈوٕنۍ گاٹھ۔ اہن حظ۔ رٮ۪ڈوَنے پٲیِن۔ اہن حظ۔ ییٚتہِ وٕنکیٚنَس تُہۍ چھِو جناب۔ تشریٖف تھٲیِتھ۔ تہٕ بہرحال ییٚتی چھُ سون آبٲیی وقت، یہِ نا آبٲیی علاقہٕ۔ علاقہٕ، آبٲیی بستی بسنُک۔ اہن حظ۔ سون ییٚتہِ روٗدمُت ہمیشہِ کہِ جدی چھِ أسۍ یِہوٚے علاقہٕ پَنُن۔ اہن حظ۔ تہٕ ییٚتی چھُ اَسہِ، مطلب، سون باب صٲب تہِ، مول تہِ، والدٕ تہِ، اہن حظ۔ پیٖر بُزرگ تہِ اہن حظ۔ ییٚتی ٲسمٕتۍ۔ تہٕ ییٚتی چھُ علمدار کشمیٖر رحمتہ اللہ علیہ ہُنٛد اَسہِ یہِ زیارت مُبارک۔ اہن حظ۔ ییٚتہِ تۄہہِ اوترٕ تہِ اَکہِ اَسہِ سۭتۍ کوٚروٕ تعارُف۔ اہن حظ جناب۔ تہٕ لہذا چھُ اَسہِ روٗدمُت یَتھ سۭتۍ بچپن پٮ۪ٹھ اہن حظ۔ اکھ چیٖز ییٚمیُک حظ چھُ یِوان، تعلقات۔ اکھ چیٖز حظ چھُ یِوان وٕچھنہٕ، اکھ حظ گوٚو شوق، بیٛاکھ حظ گٔے ضد۔ اتھ صوٗفیٖزمٕچہِ لٲنہِ کُن، اتھ صوٗفیٖزمہٕ کِن راہِ سلوٗک چہِ وتہِ کُن، تُہۍ گٔیوا شوقن کِنہٕ بدل کانٛہہ مجبوٗری ٲس؟ نہ، مجبوٗری چھَنہٕ اَتھ کُنہِ قٕسمہٕ۔ مجبوٗری چھِ، تُہۍ آیوٕ اَسہِ نِش، یہِ چھِ مجبوٗری۔ اہن حظ جناب۔ ییٚتہِ أسۍ أتھۍ پٮ۪ٹھ یِم سٲیِل وغیرہ، یِم چھِ، یہِ چھِ مجبوٗری۔ اہن حظ۔ بیٛاکھ چھُ آسان کانٛہہ طالب۔ اہن حظ۔ یُس زَن سامعیٖن، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ راہِ حقیٖقت۔ تُہُنٛد سٮ۪ٹھاہ خۄش آمدیٖد یَتھ سٲنِس پروگرامَس اَندَر۔ ییٚمہِ پروگرامُک ناو چھُ دِلشاد۔ طالبِ مولا۔ دُعا چھُ یی، تُہُنٛد دِل گژھِ شاد روزُن، تُہۍ گٔژھِو آباد روزٕنۍ۔ سامعیٖن، آز چھِ أسۍ ڈسٹرکٹ کۄلگام کِس بیٚیِس أکِس خوٗبصوٗرت علاقَس اَندَر، ییٚمہِ علاقُک ناو چھُ کھۄڈوٕنی گاٹھ۔ یَتھ کھۄڈوٕنی گاٹھَس منٛز بیٛاکھ اَکھ خوٗبصوٗرت شخصیت، یِہُنٛد ناو چھُ شیخ عبدالخالق صٲب۔ یِم چھِ صوٗفیٖزمَس سۭتۍ وابستگی چھِ یِہٕنٛز، صوٗفیٖزمَس سۭتۍ وابستگی۔ آز کَرو یِمنٕے سۭتۍ صوٗفیٖزمَن کٮ۪ن کینٛہہ خاص رموٗزاتَن پٮ۪ٹھ کَتھ۔ یعنی کہِ گَرَس منٛز چھُ اوسمُت یہِ گَرَس منٛزٕے۔ ماحول چھُ اوسمُت اَمہِ قٕسمُک۔ ییٚتہِ اوس یہِ ماحول اَسہِ کہِ سون گۄڈٕ اوس باب صٲب سونُے یَتھ سۭتۍ۔ اہن حظ۔ ییٚلہِ زَن أسۍ بَچپَن پٮ۪ٹھَے فِکرِ منٛز پیٚیہِ، اہن حظ۔ اَسہِ اوس پَنُن باب صٲب یَتھ سۭتۍ۔ اہن حظ۔ تہٕ اَتھ منٛز چھُ حظ فقیٖر سُنٛد چھُ آسان، اَتھ منٛز واریاہ زیادٕ کنٹربیوٗشن چھُ آسان فقیٖر سُنٛد حظ۔ تُہٕنٛز سنگت کٔمِس نِش روٗز حظ؟ تُہۍ کٔمِس فقیٖرس نِش گٔیوٕ یہِ راہِ سلوٗکٕچ کَتھ بوزنہٕ خٲطرٕ، راہِ سلوٗکٕچ وَتھ ژھانٛڈنہٕ خٲطرٕ؟ اَسہِ اوس باب صٲبَس سٲنِس اوس فقیٖر، تٔمِس ٲسۍ وَنان اَمہٕ صٲبہِ کُندلن۔ اہن حظ۔ یعنی کُندلن یُس زَن گام چھُ، اہن حظ۔ شُپینَس سۭتۍ، اہن حظ۔ تَتہِ چھُ اوسمُت کَنہِ صٲب تہِ، کَنہِ موٚت تہِ۔ اہن حظ۔ تَتی اوس، تٔمِس ٲسۍ وَنان اَمہٕ صٲبہِ کُندلن۔ اہن حظ۔ سُہ اوس فقیٖر، اہن حظ۔ زٔمیٖندار، اہن حظ۔ ماحولُک۔ اہن حظ۔ سُہ اوس نہٕ یہِ پیٖر ذات یا کانٛہہ چیٖز یِتھ پٲٹھۍ۔ اہن حظ۔ یِتھ پٲٹھۍ اوس سُہ، مطلب، زٔمیٖندٲری ہُنٛد نفر۔ اہن حظ۔ زٔمیٖندار لٔڑکہٕ۔ تٔمِس اوس پَنُن باب صٲب، سُہ تہِ چھُ اوسمُت فقیٖر، تٔمِس ٲسۍ وَنان ؤلی صٲب۔ اہن حظ۔ یِہوٚے اوس یہِ اَمہٕ صٲب کُندلن، یہِ اوس سٲنِس باب صٲبَس مُرشِد۔ اہن حظ۔ تہٕ تِمن دۄہن ٲسۍ أسۍ لۄکٹی۔ اہن حظ۔ تہٕ پتہٕ ٲسۍ تِم بوزان یہِ صوٗفیانہٕ، مطلب، یہِ تار۔ اہن حظ۔ صوٗفی کلام ٲسۍ بوزان۔ صوٗفی کلام بوزان۔ اہن حظ۔ اَسہِ اوس بابہٕ صٲب اَتھ سۭتۍ کران۔ اہن حظ۔ پانہٕ ٲسۍ تِم سُہ تہِ، مطلب، کران اَتھ سۭتۍ، اہن حظ، وابستہٕ۔ اہن حظ۔ تِم ٲسۍ سارنٛگ وارنٛگ، یعنی سامان اَمیُک یہِ وایان پانہٕ۔ اہن حظ۔ وَنان تہِ تہٕ بوزان تہِ۔ اہن حظ۔ أمِس فقیٖرَس اوس تِمن سۭتۍ محبت اَمی چیٖزُک کہِ، اہن حظ، تِم ٲسۍ نا صوٗفیٖزمَس سۭتۍ۔ اہن حظ۔ تہٕ یِمن چھُ آسان اَمہِ تارِ ہُنٛد زیادٕ شوق۔ اہن حظ۔ اَتھ فقیٖری ہٕنٛدِس سِلسِلَس منٛز چھُ، اہن حظ، اَمہِ تارِ ہُنٛدُے یِمن آسان غذا۔ اہن حظ۔ کیٛازِ اَتھ چھُ عٲرِف فرماوان، شٲعر فرماوان، اہن حظ۔ سازِ سنطور دہرے، اہن حظ۔ در شریعت نا چھُے۔ اہن حظ۔ فرماوان، یُس یہِ سازِ سنطور چھُ، گٮ۪وُن چھُ، اہن حظ۔ شریعتس منٛز چھُنہٕ یہِ کینٛہہ۔ جٲیز کینٛہہ۔ اَتھ چھُ، اہن حظ، شریعت کران مُخالفت۔ اہن حظ۔ فرماوان، عاشقن بس تی چھُے، یارٕ گژھو دیوے۔ اہن حظ۔ لہذا اوس یِمن اَمِکُے زیادٕ سلسلہٕ، أتھۍ سۭتۍ زیادٕ وابستہٕ۔ اہن حظ۔ تہٕ اوس میون بابہٕ صٲب تہِ کران اَتھ سۭتۍ۔ اہن حظ۔ ییٚلہِ پتہٕ أسۍ فِکرِ منٛز پیٚیہِ، اہن حظ۔ بالغ بالغ رژھا گٔے، اہن حظ۔ پتہٕ اوس مےٚ بابہٕ صٲب پانس سۭتۍ پکناوان۔ اہن حظ۔ تہٕ یعنی بابہٕ صٲب اوس وایان سارنٛگ، اہن حظ۔ بہٕ اوسُس وایان نوٚٹ۔ اہن حظ۔ ییٚلہِ نا سُہ اَمہٕ صٲب اَسہِ نِش یِوان اوس، اہن حظ۔ أسۍ ٲسۍ یِمن یہِ دِوان یہِ اَمہِ قٕسمٕچ زان ٲسِو تُہۍ دِوان؟ زان، اَمہِ قٕسمٕچ یہِ محفِل ٲسۍ مَناوان۔ اہن حظ۔ تہٕ مگر أتھۍ یِمنٕے فقیٖر خۄدایَن سۭتۍ۔ اہن حظ۔ اچھا، تَمہِ پَتہٕ ییٚلہِ وقت ووت، اہن حظ۔ تہٕ بابہٕ صٲب گوٚو یہِ بُزرگی منٛز زیادٕ۔ اہن حظ۔ یعنی ایجہِ عمر رٔسیٖد۔ اہن حظ۔ پَتہٕ کٔر یِمو کٲم، پَتہٕ اوس ییٚتہِ فقیٖر محمد یوٗسُف، اہن حظ، صٲب، اہن حظ۔ یُس تُہۍ زٲنِوُن تہِ۔ اہن حظ، اہن حظ۔ یِم زَن ہوکہِ چھِم۔ اہن حظ۔ پَتہٕ گٔے تِمَن نِش میٲنۍ بابہٕ صٲب۔ اہن حظ۔ نیوٗہَس بہٕ، دوٚپُس، ہے، نہ حظ، ییٚمِس کٔرۍزیو کینٛہہ اَتھٕ پٮ۪ٹھٕ۔ یَتھ سۭتۍ اَتھٕ پٮ۪ٹھٕ۔ اوس مےٚ وۄنۍ بابہٕ صٲبُن گۄڈٕ اَتھٕ۔ اہن حظ۔ اَتھ پنٛنِسٕے بابہٕ صٲبُن۔ اہن حظ۔ تہٕ وۄنۍ گٔے نا تِم عمر رٔسیٖد۔ اہن حظ۔ پَتہٕ دوٚپ تِمو یہِ ہسا ییٚمِس، دوٚپُس، نہ، اہن حظ۔ یہِ ہسا یہِ، اہن حظ۔ أمِس کٔرۍزیو یَتھ آبیٲری۔ اہن حظ۔ أمِس آسہِ کینٛہہ کٔمی ؤمی تہٕ۔ اہن حظ۔ روٗدۍ أسۍ پَتہٕ فقیٖر محمد یوٗسُف صٲبَس سۭتۍ، اہن حظ، رحمتہ اللہ علیہ۔ اہن حظ۔ تہٕ بیٚیہِ چھُ اَسہِ واریاہَن پَتہٕ یِتھ پٲٹھۍ بُزرگَن سۭتۍ گوٚمُت مُلاقات۔ اہن حظ۔ تہٕ یِمنٕے خۄدا دوستَن سۭتۍ، فقیٖر خۄدایَن سۭتۍ۔ اہن حظ، تُہٕنٛدِ وننہٕ مُطابِق چھُ واریاہَن فقیٖرَن سۭتۍ تُہُنٛد وۄتھ بیٹھ روٗزمُت۔ وۄتھ بیٹھ روٗزمُت، اہن حظ۔ مُلاقات، صحبت، اہن حظ، روٗزمٕژ۔ تہٕ بیٚیہِ چھُ اَسہِ گوٚمُت، مطلب، اَتھ منٛز، اَتھ چھُنہٕ کُنہِ قٕسمہٕ بَنان، یُس زَن یہِ چھُ اَکھ سِر اَکھ۔ اہن حظ۔ یہِ چھُنہٕ آسان یِتھ پٲٹھۍ۔ بازرَس چھُنہٕ یہِ سِر کینٛہہ۔ بازرَس چھُنہٕ یہِ سِر۔ کیٛازِ؟ یُس زَن، مطلب کہِ وٕنۍ چھُ یہِ اہن حظ۔ تُہُنٛد حِساب، اہن حظ۔ میٖڈیا، پگاہ چھُ، مطلب، واتان یہِ، اہن حظ۔ 10 گرٕ گرٕ۔ اہن حظ۔ یِم زَن عام اصلی رموٗزات ییٚمہِ مدٕکۍ چھِ، صوٗفیٖزمٕکۍ مدٕکۍ سِر چھِ، یِم گٔژھۍ نہٕ گژھٕنۍ عام لیولہِ پٮ۪ٹھ کینٛہہ۔ تہٕ بہرحال، اَسہِ چھُ وۄنۍ اصلی روٗدمُت اَتھ سۭتۍ کہِ اللہ تعالیٰ سٕنٛز ٲس عنایت، نبی سٕنٛز ٲس رحمتُک نبی اوس صلی اللہ علیہ وسلم مہربان۔ اَسہِ چھُ بٲطنَس منٛز گوٚمُت اَتھ منٛز ہُرٮ۪ر۔ اہن حظ۔ یعنی یِم دربار چھِ، اہن حظ۔ گۄڈٕنیُک چھُ اَسہِ گوٚمُت ییٚتہِ علمدارِ کشمیٖر رحمتہ اللہ علیہ، اہن حظ۔ یِم زَن تۄہہِ اَتہِ اَمہِ برونٛٹھ تہِ مےٚ ووٚنوُ، اَتہِ چھُ غارِ شریٖف، اہن حظ۔ گۄپھٕ بَل، ییٚتہِ تِمو 12 ؤرِیَن عبادت چھِ کٔرمٕژ۔ جناب۔ تہٕ اَسہِ اوس تھوٚومُت پَنٕنۍ فقیٖرَن اور یُن گژھنُک اجازت۔ اجازت۔ اہن حظ۔ اَتہِ گژھِ کَرُن پَنٕنۍ یہِ اور حٲضری، دِنۍ، حٲضری گژھِ تھاوٕنۍ۔ حٲضری دِنۍ۔ اَتہِ چھُ دربار، اَتہِ چھُ، اہن حظ، علمدار سُنٛد دربار، اَتہِ چھُ سُدٕر ماجہِ ہُنٛد دربار، اَتہِ چھُ علمدار سٕنٛز یہِ بٔڑ بارٕ زیارت۔ اہن حظ۔ کہِ غارِ شریٖف ییٚتہِ یِمو، یہِ ہسا یہِ، عبادت چھِ کٔرمٕژ، یِمن چھُ اَتہِ دیٖدارِ رسوٗل صلی اللہ علیہ وسلم تہِ حٲصِل گوٚمُت۔ حٲصِل گوٚمُت۔ تہٕ اَسہِ اوس اَتہِ اوکُن تھوٚومُت مُرشِدن تہِ حُکُم۔ حُکُم، پنٕنۍ فقیٖر۔ تہٕ بہرحال اَسہِ چھُ ییٚلہِ اَتھ منٛز کینٛہہ عنایت گژھِ، معرفت گژھِ کانٛہہ حٲصِل، اہن حظ۔ تہٕ الحمدللہ سُہ چھُ اَسہِ اَمی دربار منٛز گوٚمُت۔ اہن حظ۔ تَمہِ پَتہٕ چھُ اَسہِ گوٚمُت بیٚیہِ دربار منٛز تہِ پَتہٕ، مثلاً یُس زَن اَسہِ یہِ گوٚو کانٛہہ مۄہر سَپدے حٲصِل، سُہ تہِ چھُ گوٚمُت اَسہِ کُنہِ دربار منٛز، مطلب ریٖشی بابا حیدر ریٖشی۔ بابا ریٖشی صاحب۔ بابا ریٖشی صاحب۔ أسۍ ٲسۍ تور پنٛنِس فقیٖرَس سۭتۍ بنڈارَس، تَتہِ اوس واریاہ خلق۔ تَتہِ کوٚر اَسہِ یہِ ہسا یہِ پَنُن حِسابہ کینٛہہ، أسۍ ٲسۍ پیٖر صٲبَس سۭتۍ، فقیٖرَس سۭتۍ۔ تہٕ یُس زَن اَتھ کٲنٛسہِ ہٕنٛدِس دامانَس تھپھ کٔرِتھ پَکَن وول آسہِ، أمِس چھُنہٕ آسان، أمِس چھُ آسان، مےٚ ووٚنمو نا تۄہہِ، یہِ چھُ مطلب سِر آسان۔ اَتھ چھُ مُرشِد سُنٛد آسان پٮ۪ٹھٕ پردٕ۔ اہن حظ۔ یہِ کوٚت ووت، مطلب، یِتھ پٲٹھۍ بچہِ چھُ پران تعلیٖم، اہن حظ۔ کانٛہہ ڈگری حٲصِل کران، أمِس چھُ وُہٕرۍ سپدان اَمیُک تہِ کُنہِ ساتہٕ وۄنۍ اَتھ رِزلٹ یا اَتھ سپدان ایٚگزام۔ اہن حظ۔ یہِ پاس نیریا یا کیٛاہ دٔلیٖل، نمبر کۭتیاہ نی، کیٛاہ گٔے، اَدٕ چھُ نَنان وۄنۍ أمِس یہِ کوٚت چھُ ووتمُت؟ یہِ کوٚت چھُ ووتمُت۔ نَتہٕ چھُ آسان سِرَس منٛز یہِ۔ جناب۔ یہِ چھُ پڑھٲے منٛز آسان ہُہ یہِ، تہٕ أمِس چھَنہٕ آسان پتہ، مطلب، بہٕ پاس چھُسا، بہٕ فیل چھُسا۔ نہ چھُسا، مےٚ نمبر کۭتیاہ یِن، یہِ چھُ نَنان پتہٕ رِزلٹَس پٮ۪ٹھ۔ اہن حظ۔ ییٚلہِ أمِس ایٚگزام لگان، ییٚلہِ یہِ اَتہِ پاس گژھِ، تیٚلی چھُ أمۍ سُنٛد نَنان یہِ، مطلب، یہِ کوٚت چھُ ووتمُت؟ کوٚت چھُ ووتمُت؟ أمۍ سٕنٛز پوزیشن کیٛاہ چھُ؟ أمۍ سٕنٛز پوزیشن کیٛاہ چھِ؟ أسۍ ٲسۍ فقیٖرَس سۭتۍ اور اَتھ دربارَس منٛز۔ تَتہِ کوٚر بنڈار اَسہِ، ترٛٮ۪ن دۄہَن ٲسۍ تَتہِ، ترٛٮ۪ن دۄہَن، ترٛٮ۪ن رٲژَن۔ تَتہِ کوٚر اَسہِ پَنُن، مطلب، حِساب ختمیات وغٲرٕ شغٲرٕ، دروٗد خٲنی، دروٗد، ذِکر اذکار۔ اہن حظ۔ بُتھِ اوس فقیٖرِ خۄدا، اہن حظ۔ مُرشِدِ کٲمِل۔ تہٕ تورٕ ییٚلہِ أسۍ آے تہٕ یہِ ہسا یہِ پَتہٕ بٲطنَس منٛز بُلٲیِکھ أسۍ بیٚیہِ اہن حظ۔ تور، تَتھ دربارَس منٛز۔ جناب۔ تَتہِ سَپدیو کینٛہہ بٲطنی دربارا۔ اہن حظ، گوٚو یہِ چھِ سِرٕ تَتہِ کَتھ آسان حظ، سِرٕ یہِ چھِ کَتھ حٲصِل۔ آسان۔ تَتہِ سَپدیو کینٛہہ وۄنۍ اَتھ منٛز کُنہِ قٕسمہٕ اہن حظ۔ کانٛہہ حِسابہ کِتابہ، یعنی اَتھ سٲنِس عرضی گوٚو تَتہِ دستخط۔ اہن حظ۔ تَتہِ بَنیو اَمیُک رحمٕے بَنیو۔ رحم۔ اگر بیٚیِس أکِس لہجس منٛز وَنو، رحمٕے بَنیو۔ رحمٕے بَنیو، اللہ تعالیٰ ہَن کوٚر رحم۔ اہن حظ۔ اَمہِ دربار منٛز گوٚو یعنی کینٛہہ عطٲیی۔ عطٲیی حظ۔ تہٕ یہِ چھِ کَتھ۔ اہن حظ۔ باقٕے چھُنہٕ اَسہِ تیوٗتاہ، یوٗتاہ مطلب پیٖر طٲلبَن چھِ کُنہِ قٕسمٕچ چِلہٕ کٔشی کرناوان، بیٚیہِ کینٛہہ کرناوان، آبَس منٛز بیٚہناوان، جنگلَن منٛز پھِرناوان۔ اہن حظ۔ یہِ چھُنہٕ گوٚمُت اَسہِ۔ کینٛہہ حظ۔ اَسہِ چھُ پننہِ حِساب کیٛاہ چھُ کوٚرمُت، کیٛاہ نہٕ چھُ کوٚرمُت، مگر تیٖژاہ سختی چھَنہٕ گٔمٕژ۔ کینٛہہ۔ تہٕ اللہ تعالیٰ ہَن کوٚر اَسہِ یہِ بٲطنَس منٛزٕے رحم۔ اہن حظ۔ گوٚو کینٛہہ کٲنٛسہِ ہُنٛد، باب صٲبُن اوس دۄیہِ خٲر، اہن حظ۔ فقیٖر خۄدایَن ہٕنٛز ٲس مہربٲنی۔ اہن حظ۔ تہٕ اللہ تعالیٰ ہَن کوٚر عنایت، اللہ تعالیٰ ہَن کٔر رفاقت اَتھ منٛز۔ اہن حظ۔ یِہوٚے چھِ اَمِچ بیس۔ بیس حظ۔ اَتہِ پٮ۪ٹھ چھُ پَتہٕ باقٕے کیٛاہ چھُ کیٛاہ نہٕ چھُ تہٕ۔ اہن حظ۔ یِتھ پٲٹھۍ حظ أسۍ وٕچھان چھِ حظ، سٲنۍ وادی کشمیر چھِ مالا مال، نایاب فقیٖر چھِ ٲسمٕتۍ تہِ ییٚتہِ، یہِ چھِ ریٚشوٕ وٲر حظ۔ یہِ وٕنکیٚس چھُوا تۄہہِ باسان حظ، وٕنکیٚنٕکۍ یِم فقیٖر چھِ، یا أڑۍ چھِ وَنان پانَس، یِم حظ چھِ، یہِ حظ چھُ پیٖر یا یہِ حظ چھُ فقیٖر حظ۔ یہِ حظ چھُ ظٲہِر پٲٹھۍ وَنان، یہِ حظ چھُ ظٲہِر پٲٹھۍ وَنان حظ۔ سُہ صوٗفی اِزم، یُس صوٗفی اِزم ییٚتہِ ییٚمِچ سنگِ بُنیاد ترٛٲو یِمو خۄدا دوستو، ییٚمِچ سنگِ بُنیاد ترٛٲو حظ، سۄ چھا وٕنکیٚس، سُہ چھا کُنہِ جایہِ سُہ موٗجوٗد حظ؟ سُہ حِساب کِتاب چھا وٕنکیٚس کُنہِ جایہِ موٗجوٗد حظ؟ تَمہِ وَرٲے چیٚلہِ نہٕ دُنیا۔ اہن حظ۔ یُس زَن صوٗفی اِزم چھُ، دوستانِ خۄدا چھِ، فقیٖرِ خۄدا چھِ، ؤلیِ خۄدا چھِ، اہن حظ۔ قطبِ عالم چھِ، اہن حظ۔ تَمہِ وَرٲے چیٚلہِ نہٕ دُنیا کینٛہہ۔ اہن حظ۔ مگر تَمہِ اندازٕ چھُنہٕ، ییٚمہِ اندازٕ گوٚمُت چھُ ییٚتہِ یہِ نٲزِل۔ اہن حظ۔ وٕنکیٚنَس یِم عام چھِ، اہن حظ۔ ییٚتہِ کُنہِ قٕسمہٕ کہِ اَسہِ گژھِ معٲفی دِنۍ، أسۍ چھِنہٕ کٲنٛسہِ ہِنٛدِس سَنان۔ اہن حظ۔ أسۍ چھِنہٕ یِتھ پٲٹھۍ، مطلب، نیران گرٕ پتہٕ گرٕ، گامہٕ پتہٕ گامہٕ پھیران، ہے وَلہٕ أسۍ چھِو فقیٖر تہٕ أسۍ چھِو درویش، اہن حظ۔ پیٖر۔ یہِ کہِ یوٚتَتھ کُس یی، کیٛاہ یی، پننہِ حساب، أسۍ چھِ ییٚتٮ۪تھ کٲنٛسہِ ہِنٛز کٲمہ دۄیہِ خٲرا کران۔ آ، باقٕے چھُ ہُہ۔ اہن حظ۔ یُس زن فقیٖر آسہِ، صوٗفیٖزمس سۭتۍ آسہِ، یتھ منٛز چھِ کینٛہہ واریاہ وٕنکیٚنس جوک در جوک گژھان۔ اہن حظ۔ یِم زن، مطلب، پتہٕ چھِ ونان کُنہِ قٕسمہٕ، ہے، نٮ۪ماز کیٛاہ چھُ، بیٛاکھ چیٖز کیٛاہ چھُ، بیٛاکھ چیٖز کیٛاہ چھُ، روزٕ کیٛاہ چھُ، اہن حظ۔ صوٗفیٖزمس منٛز کیٛاہ چھُ؟ اہن حظ۔ مگر سُہ چھُ صوٗفیٖزم زانہِ کھال کانٛہہ۔ اہن حظ۔ عام چھُنہٕ یہِ آسان کینٛہہ۔ آ، یُس زن فقیٖرِ خۄدا ییٚمِس یہِ حٲصِل گوٚمُت آسہِ، اہن حظ۔ صوٗفیتس منٛز آسہِ گوٚمُت یہِ، کٲنٛسہِ ہٕنٛز نظر آسٮ۪س گٔمٕژ، اہن حظ۔ فِکرِ کتھ آسٮ۪س تٔرمٕژ، اہن حظ۔ تٔمۍ سٕے چھِ پتہ۔ اہن حظ۔ تہٕ یہِ عام چھُنہٕ یہِ، کینٛہہ حظ۔ یہِ کتھ کینٛہہ۔ اہن حظ۔ عام چھُنہٕ یہِ، مطلب، گام پتہٕ گام چھِنہٕ صوٗفیٖزمٕکۍ یِم بنان صوٗفی فقیٖر۔ اہن حظ۔ یہِ ہسا یہِ، یا فقیٖرِ خۄدا، اہن حظ۔ دوستِ خۄدا۔ اہن حظ۔ یہِ چھُ بُزرگن ہُنٛد قول چھُ، اہن حظ۔ یعنی حدیث مُبارک تہِ چھُ اَتھ پٮ۪ٹھ۔ ترٛےٚ چیٖز چھِ تھٲومٕتۍ اللہ تعالیٰ ہن پٲدٕ دُنیا، یہِ پوٗشیٖدٕ دُنیاہَس منٛز۔ اہن حظ۔ اَکھ چھَن تھٲومٕژ شیبِ قدر۔ اہن حظ۔ یۄس زَن، مطلب، اوترٕ اوس ماہِ رمضان، اہن حظ۔ شیبِ قدر منٲو تمام عالمِ اسلامن۔ اہن حظ۔ مگر اتھ منٛز چھُ وۄنۍ کٲشِر پٲٹھۍ یہِ دَپان، ییٚتہِ چھُ شیبِ قدر چھُ 26۔ اہن حظ۔ تہٕ یِتھ پٲٹھۍ عام چھِ اتھ منٛز تہِ اعتکاف وٲلۍ آسان، پتہٕ چھِ کران، مناوان طاق شب۔ اہن حظ۔ یا طاق شبن منٛز چھُ شیبِ قدر۔ اہن حظ۔ تہٕ تَمہِ پتہٕ تہِ چھُ اصلی امیُک چھُ اصوٗل کہِ امیُک حُکُم چھُ، شیبِ قدر چھُ ؤریہِ کِس ؤریَس منٛز پوٗشیٖد۔ اہن حظ۔ اتھ چھُ فرمومُت، شیبِ قدر ہسا چھُ دُنیا ؤریَس منٛز پوٗشیٖد۔ یہِ چھَنہٕ پتہ یہِ کتھ شبس منٛز۔ یہِ چھِ پتہ، مطلب، خۄدا دوستن، یعنی یِم اتھ رٹان چھِ۔ اہن حظ۔ عام چھِ اسہِ نِش اوس اوترٕ 26مہِ شیبِ قدر۔ اہن حظ۔ مگر چھِ شیبِ قدر پوٗشیٖدٕ۔ اہن حظ۔ تہٕ دوٚیِم چیٖز چھُ پوٗشیٖدٕ، اللہ تعالیٰ ہن چھُ تھوٚومُت دُنیاہَس اندر ساعتِ حسن۔ اہن حظ۔ یعنی اکھ ساعت چھُ ساعتِ حسن، تتھ منٛز یُس دُعا انسان منٛگہِ، سُہ چھُ قبوٗل گژھان۔ جناب۔ مگر یہِ ساعتِ حسن تہِ چھَنہٕ پتہ کینٛہہ۔ یہِ کَمہِ ساتہٕ چھُ۔ ییٚلہِ عام انسان کانٛہہ چیٖز، کُنہِ ساتہٕ چھُ کانٛہہ کینٛہہ کتھا ونان، دُعایہِ خٲرا کران، أمِس چھُ گژھان قبوٗل یہِ دُعا۔ اہن حظ۔ پتہٕ چھُ دپان، ہے، امہِ ساتہٕ اوس ساعتِ حسن، مےٚ اگر بیٚیہِ تہِ آسہِ ہے کینٛہہ موٚنٛگمُت، اہن حظ۔ خۄدایَس کہِ امہِ ساتہٕ ما اوس ساعتِ حسن، مےٚ ہسا گوٚو دُعا قبوٗل۔ قبوٗل۔ ساعتِ حسنُک اصوٗل تہِ چھُ یی کہِ اگر، مطلب، کُنہِ قٕسمہٕ کانٛہہ، اہن حظ۔ امہِ ساتہٕ کانٛہہ دُعا کرِ اکھ انسان، چھُ آسان۔ چاہے سُہ گۄناہ گار تہِ آسہِ، ثواب گار تہِ آسہِ، اہن حظ۔ نٮ۪ماز گُزار تہِ آسہِ، تٔمِس کانٛہہ حاجت آسہِ، اگر سُہ دُعا منٛگہِ، اگر ساعتِ حسن آسہِ، أمِس چھُ خۄدا تعالیٰ یہِ قبوٗل کران۔ ترٛیٚیِم چیٖز چھُ، انسانن منٛز چھُ پوٗشیٖدٕ خۄدا دوست۔ اہن حظ۔ خۄدا دوست چھُ پوٗشیٖدٕ۔ پوٗشیٖدٕ۔ یعنی یہِ تہِ چھُنہٕ یہِ، اہن حظ۔ ہۄتھ گامس منٛز چھُ یِتھ پٲٹھۍ، مطلب، صوٗفی درویش، یتھ گامس منٛز چھِ۔ اہن حظ۔ مگر یُس زن، مطلب، وۄنۍ خۄدا دوست چھُ، امہِ مٔزیٖد چھُ آسان کانٛہہ خۄدا دوست، ییٚمِس نہٕ زاننٕے چھُ کانٛہہ۔ اہن حظ۔ یعنی یُس نہٕ یِتھ پٲٹھۍ نظرن منٛز چھُ آسان، ییٚمِس نہٕ ژٕ ہٮ۪ککھ نِش، ژٕ ہیٚککھ گٔژھتھٕے وٲتِتھٕے یہِ کتھ باتھ کرنہٕ خٲطرٕ۔ اہن حظ۔ یعنی سُہ چھُ پوٗشیٖدٕ آسان۔ اہن حظ۔ فرمووُکھ، یہِ خۄدا دوست تہِ چھُ لُکن منٛز پوٗشیٖدٕ۔ تہٕ وجوٗہات کیٛاہ چھُ امیُک؟ اہن حظ۔ شیبِ قدر کیٛازِ چھُ پوٗشیٖدٕ؟ شیبِ قدر چھُ پوٗشیٖدٕ، یِم عاشقِ خۄدا، عاشقِ رسول اللہ صلی اللہ علیہ وسلم چھِ، تِم چھِ کران ؤری کِس ؤریَس شب بیدٲری۔ اہن حظ۔ تہٕ یِم دوستانِ خۄدا چھِ، تِم چھِ ؤری کِس ؤریَس أتھۍ منٛز ژھانٛڈان کہِ یہِ ساعتِ حسن کُس ساعت چھُ۔ اہن حظ۔ تہٕ عام چھُکھ فرمومُت، اصلی اصوٗل چھُ کہِ ساعتِ حسن چھُ برٛٮ۪سوارِ پٮ۪ٹھ، برٛٮ۪سوارِ ہٕنٛدِ شبہٕ پٮ۪ٹھ جمعہ کِس دۄہس تام۔ اہن حظ۔ اہن حظ۔ ساعتِ حسن۔ تَمِچ چھِ زیادٕ اہمیت کہِ شبِ جمعہ۔ اہن حظ۔ شبِ جمعہ چھُ برٛٮ۪سوارِ پٮ۪ٹھَے چھُ شب، یعنی شبِ جمعہ، تَتھ منٛز تہِ چھُ خۄدا دوست شب کران۔ اہن حظ۔ آز چھُ شبِ یہِ نا جمعہ۔ اہن حظ۔ برٛٮ۪سوارِ پٮ۪ٹھَے کہِ أتھۍ منٛز چھُ فرمومُت کہِ چھُ جمعہ کِس دۄہَس تام چھُ اَمہِ ساتہِ حسینُک یہِ انداز کہِ اَتھ منٛز آسہِ یا شبِ جمعہَس منٛز، یا آسہِ خۄطبَس دوران، یا آسہِ جمعہَس دُہہ کِس دۄہَس منٛز چھُ یہِ، اہن حظ، اَمیُک یہِ ہسا یہِ مُقام۔ اہن حظ۔ تہٕ خۄدا دوست کیٛازِ چھُ پوٗشِر؟ اَتھ چھُکھ فرمومُت، یعنی بُزرگن ہُنٛد، دوستانِ خۄدایَن ہُنٛد چھُ اَمیُک اصوٗل کہِ لوٗکھ کَرن پرٛٮ۪تھ کٲنٛسہِ اِنسانَس قدٕر۔ اہن حظ۔ خبر یہِ ما آسہِ میانہِ کھۄتہٕ اَصٕل۔ اہن حظ۔ یہِ خۄدا دوست پوٗشِتھ خبر کانٛہہ شخص چھُ سُہ، یُس نہٕ اَسہِ فِکری تَرِ، یُس نہٕ اَسہِ ذہنَس منٛزٕے، یُس نہٕ نظرَن منٛزٕے اَسہِ آسہِ، یہِ ما آسہِ خۄداے سُنٛد ٹوٹھ۔ اہن حظ۔ اَمی چھُ خۄدا دوست تہِ پوٗشیٖدٕ۔ تہٕ لہذا چھِ یِم خۄداے سٕنٛدۍ اسرار، خۄداے سٕنٛدۍ سِر، اہن حظ۔ خۄداے سٕنٛدِس وحدانیتَس منٛز۔ اہن حظ۔ تہٕ اَمی چھُ خۄدا دوست چھُنہٕ آسان نایاب، فقیٖرِ خۄدا چھُ آسان نایاب، صوٗفی فقیٖر چھُ آسان نایاب۔ نایاب چھِنہٕ کینٛہہ، چھِ، مگر عام چھِنہٕ کینٛہہ۔ آ، یِم زَن مطلب ساسَن منٛز چھِ، مثلاً وٕنکیٚنَس پیٖر فقیٖر، یِم صوٗفی، اہن حظ، اِزمٕکۍ نفر، اہن حظ۔ مگر تَتھ لیولہِ پٮ۪ٹھ چھِنہٕ آسان، کینٛہہ، یۄس زَن اَمیُک مطلب بُنیاد چھےٚ۔ اہن حظ۔ تہٕ بہرحال یہِ چھُ سِرِ مولا، اہن حظ۔ یہِ چھُ سِرِ خۄدا۔ اہن حظ۔ تَمی مطلب اَمہِ وَرٲے چھُنہٕ، اہن حظ۔ یوٚتَتھ تام نہٕ صوٗفی اِزمٕکۍ نفر آسن، خۄدا دوست آسن، فقیٖرِ خۄدا آسن، خۄداے سٕنٛدۍ ٹٲٹھۍ آسن، توٚتَتھ تام دُنیا تہِ چلہِ نہٕ کینٛہہ۔ تہٕ اللہ تعالیٰ تھٲیِن اَسہِ یِمنٕے دوستانِ خۄدایَن سۭتۍ یِہُنٛد محبت ترٛٲیِن اللہ تعالیٰ سانٮ۪ن دِلَن منٛز۔ اہن حظ۔ تہٕ بیٚیہِ کٔرِن اللہ تعالیٰ سٲنۍ دُعا قبوٗل، اہن حظ۔ یِہنٛدِ وساطت سۭتۍ۔ اہن حظ۔ سانٮ۪ن گۄناہَن کٔرِن خۄدا مغفرت۔ اہن حظ۔ بیٚیہِ کیٛاہ چھُ اَتہِ پٮ۪ٹھ؟ یِتھ پٲٹھۍ حظ أسۍ وٕچھان چھِ حظ، ییٚلہِ تہِ فقیٖرَس نِش گژھان چھُ حظ، ییٚلہِ تہِ فقیٖرَس نِش گژھان چھُ حظ، فقیٖر چھُ پَتہٕ کینٛہہ سِرٕ کَتھٕ حظ وَنان، تِم چھِ سِرٕے آسان حظ، تِم چھِ آسان سِرٕے حظ۔ اگر تِم سِرٕ کَتھٕ بازرَس پٮ۪ن حظ، کۭژ خرٲبی گژھِ؟ واریاہ۔ مےٚ ووٚنوُ نا تۄہہِ یی۔ اہن حظ۔ یہِ چھُ مطلب آسان، یِم چھِ سِر آسان، یِم زَن نہٕ وَنُن لایق چھُ کینٛہہ حظ۔ یہِ چھُ وۄنۍ تھوڑا مطلب یِتھ پٲٹھۍ ہے اِشارٕ۔ پیٖر کُس اوس، کیٛاہ اوس، اہن حظ۔ اِشارَس منٛز۔ اہن حظ۔ عام یُس یہِ کٲشِر پٲٹھۍ سِر، یہِ چھُ خزانہٕ۔ اہن حظ۔ سِرِ مولا چھُ، اہن حظ۔ خزانہٕ۔ اہن حظ۔ ییٚتہِ چھُ خزانہٕ آسان کُنہِ جایہِ، تَتھ چھُ آسان، سُہ چھُنہٕ آسان پَے کینٛہہ۔ خزانہٕ گوٚو یی کہِ یہِ تہِ چھُ سِرَس منٛز۔ اہن حظ۔ خۄدایَن تہِ چھُ آسان تَتھ تھوٚومُت پَنُن محافظ۔ اہن حظ۔ گوٚو یہِ تہِ چھُ سِر۔ اہن حظ۔ یہِ خزانہٕ چھُ تیٚلہِ گژھان یَلہٕ، اہن حظ۔ ییٚلہِ خۄداے سُنٛدُے حُکُم آسہِ۔ اہن حظ۔ تیٚلہِ چھُ تَتھ پَنُن محافظ، سُہ تہِ چھُ تَتھ یَلہٕ ترٛاوان۔ اہن حظ۔ اَدٕ چھُ سُہ سِر گژھان، تیٚلہِ تہِ چھُنہٕ سُہ یِتھ پٲٹھۍ مارکَس منٛز یِوان کھولنہٕ۔ کھولنہٕ۔ یعنی سُہ تہِ چھُ پوٗشِدَے۔ تہٕ بہرحال، اَتھ چھُ سِر کیٛازِ چھُ، تۄہہِ چھُو دَپان یہِ ہسا یہِ سِر گژھِ نہٕ عام گژھُن۔ اہن حظ۔ اَتھ چھُ ووٚنمُت عٲرفَن، فرمووُکھ، پیٖرَن ووٚنُم اِشارٕ، اہن حظ۔ سیٖر گژھِ ویٚپراوُن۔ اہن حظ۔ دَپان، مےٚ ہسا ووٚن پَنٕنۍ مُرشِدِ کاملَن اِشارٕ، اہن حظ۔ سیٖر گژھِ ویٚپراوُن، سیٖرَس مہ کر گُفتار، اہن حظ۔ دیٖدار چھُ تَس دیٖدار۔ فرمووُکھ، سیٖرَس گژھِ نہٕ کَرُن گُفتار۔ اہن حظ۔ یعنی گُفتار گوٚو یِتھ کٔنۍ ہُتٮ۪ن بازرَس منٛز کَتھ آسہِ، کَتھ آسہِ۔ نٮ۪برٕ کَنہِ کَتھ آسہِ، جِناب۔ عام لُکَن نِش کَتھ آسہِ، سُہ گوٚو کٲشِر پٲٹھۍ، سُے گوٚو سیٖرَس مہ کر گُفتار۔ اہن حظ۔ عام لُکَن نِش مہٕ واتناو یہِ سِرٕ کَتھ، کینٛہہ۔ یعنی یہِ چھُ پوٗشیٖدٕ راز۔ البتہٕ چھُ اَکھ چیٖز، اِشارہ چھُ آسان کٲفی، کٲفی۔ اِشارہ۔ اہن حظ۔ ہُہ عام ہُتھ پٲٹھۍ چھُنہٕ یہِ، ہے، مےٚ کیٛاہ چھُ ہوٚتہِ، وۄنۍ کیٛاہ وُچھ مےٚ، اہن حظ۔ وِلایت، یہِ چھُنہٕ آمُت۔ کینٛہہ حظ۔ نہ، نہ، اَتھ چھُ۔ کۭتِس کالَس پٔکِو تُہۍ فقیٖر محمد یوٗسُف صٲبَس سۭتۍ حظ؟ 40-45 ؤرِیَن۔ اہن حظ۔ وۄنۍ چھُ آسان اَتھ منٛز حظ چھُ پَتہٕ آسان خطِ ارشاد حظ۔ تۄہہِ تہِ آسِوٕ پَنٕنۍ فقیٖرَن خطِ ارشاد دیُتمُت حظ۔ آ۔ یہِ خطِ ارشاد آوٕ تۄہہِ گۄڈَے دِنہٕ کِنہٕ لاسٹ کٮ۪ن لمحاتَن منٛز؟ ییٚلہِ تقریٖباً اَسہِ 20 ؤری، 25 ؤری گُزرے۔ اہن حظ۔ پَتہٕ سَپدیو تَتھ کینٛہہ باعثہٕ تہٕ، اہن حظ۔ آ، تِمو ووٚن، مطلب، اَکہِ وقتہٕ ووٚن، بیٚیہِ چھُ فقیٖر ییٚمہِ ساتہٕ کانٛہہ کَتھ کَرِ، اہن حظ۔ کانٛہہ کَتھ وَنہِ، اہن حظ۔ یہِ ہسا یہِ، اَمہِ ساتہٕ تہِ چھُ آسان باسہِ، یِتھ پٲٹھۍ مےٚ دوٚپوُ تۄہہِ ساتہِ حسن چھُ آسان، اہن حظ۔ یہِ تہِ چھُ آسان ساتہِ حسنٕے۔ اہن حظ۔ کیٛازِ ییٚمہِ ساتہٕ فقیٖرِ خۄدا کٲنٛسہِ پٮ۪ٹھ مہربان گژھِ، اہن حظ۔ اَتھ تہِ چھُ آسان ساتہِ حسنٕے، بیٚیہِ چھُ پیٚٹھمٕے آسان یہِ اللہ تعالیٰ سٕنٛز عنایتٕے۔ عنایت۔ اہن حظ۔ یِمو ییٚمہِ ساتہٕ یہِ ووٚن کہِ مطلب اَمیُک اِجازت، اہن حظ۔ یہِ ہسا یہِ، اَمہِ ساتہٕ ٲسۍ یِم یعنی بدل حالَس منٛز۔ اہن حظ۔ تَمہِ ساتہٕ آو خطِ ارشاد تۄہہِ دِنہٕ۔ تَمہِ ساتہٕ آو خطِ ارشاد دِنہٕ۔ اہن حظ۔ ییٚلہِ یِمن مےٚ وۄنۍ کانٛہہ کَتھ یِمن اَتھ پٮ۪ٹھ مُتعلِق یِتھ پٲٹھۍ چھِ کینٛہہ دٔلیٖل چھِ، تِمو فرموو، نیر ژےٚ چھُے اِجازت، یہِ کانٛہہ ہیٚکہِ نہٕ ژےٚ چیلنج کٔرِتھ۔ یِمو ووٚن پننِس سیٖنہٕ مُبارکس پٮ۪ٹھ دستہِ مُبارک، دوٚپُکھ، یہِ گٔے سٲنۍ ذِمہٕ وٲری۔ منٛزٕ گوٚو کینٛہہ ٹایم، مےٚ ووٚن یِمن، نہ، تۄہہِ وَنیٛاوٕ یِتھ پٲٹھۍ یہِ، اَتھ مُتعلِق ووٚن مےٚ بیٛاکھ کَتھا یِمن۔ اہن حظ۔ یِمو فرموو، ژےٚ چھُے دیُتمُت اَسہِ یہِ آرڈر۔ اہن حظ۔ اہن حظ۔ تۄہہِ چھُو ووٚنمُت یِتھ پٲٹھۍ۔ اہن حظ۔ اچھا، پَتہٕ ٲسۍ نہٕ بار بار وَنان، ییٚلہِ ژےٚ ووٚنمُت چھُے تہٕ نیر سا۔ کھےٚ سا کَتھ ہُہ۔ تَمی ووٚنوُ مےٚ، تَمہِ ساتہٕ ٲسۍ تِم حالت بدل۔ بیٚیِس حالَس منٛز۔ بیٚیِس حالَس منٛز۔ کیٛازِ فقیٖرَس چھُ حال بدلان۔ بدلان۔ چھُ فرمومُت، مولانا رومی رحمتہ اللہ علیہ چھُ فرمومُت، اہن حظ۔ کال را بگذار مردِ حال شو۔ اہن حظ۔ فرمومُت، یُس زَن یہِ کال چھُ، چالٲکی چھُ، قیٖلہٕ کال چھُ، علم چھُ، اہن حظ۔ تعلیٖم چھُ، بیٚیہِ کینٛہہ چھُ، فرمووُکھ، یہِ کال گژھِ ترٛاوُن، اہن حظ۔ مردِ حال گژھِ بَنُن۔ اہن حظ۔ یعنی صاحبِ حال گژھِ بَنُن۔ اہن حظ۔ فرمووُکھ، یہِ کِتھ پٲٹھۍ بَنہِ؟ فرمووُکھ، پیشِ مردِ کٲملِ پامال شو۔ کٲنٛسہِ مردِ خۄداے سٕنٛدِ گژھن پایہِ مُبارک رَٹٕنۍ۔ رَٹٕنۍ، دامانہِ مُبارک رَٹُن۔ اہن حظ۔ تہٕ مگر اَمی فرموو تِمو، دوٚپُکھ، کال را بگذار مردِ حال شو۔ یِمن چھُ حال بدلان پتہٕ، کُنہِ ساتہٕ آسان یَتھ حالَس منٛز، کُنہِ ساتہٕ آسان بیٚیِس حالَس منٛز۔ جناب۔ یِتھ پٲٹھۍ حظ أسۍ وٕچھان چھِ حظ، یِتھ پٲٹھۍ حظ أسۍ وٕچھان چھِ، أسۍ چھِ وٕنکیٚس اکثر بیشتر یِوان لبنہٕ، ہے، یہِ ہسا چھُ فلٲنِس فقیٖر سُنٛد شاگرد حظ، یہِ ہسا چھُ فلٲنِس فقیٖر سُنٛد طٲلب حظ۔ طٲلب کٔمِس وَنو تہٕ فقیٖر کیٛاہ گوٚو؟ طٲلب گوٚو یُس ژھانٛڈن وول آسہِ۔ اہن حظ۔ یِتھ کٔنۍ وَنان چھِ طالبِ علم۔ طالبِ علم۔ طالبِ علم کُس گوٚو؟ یُس علم حٲصِل کرن وول آسہِ۔ وول آسہِ۔ ییٚمِس علمٕچ طلب آسہِ۔ طلب آسہِ۔ أمِس چھِ وَنان طالبِ علم۔ اہن حظ۔ ییٚمِس چھِ وَنان طالبِ مولا۔ اہن حظ۔ یعنی یُس خۄدا ژھانٛڈان اوس، نبی صلی اللہ علیہ وسلم رٲضۍ کرن وول، مےٚ گوٚژھ خۄدا گژھُن رٲضۍ، نبی گژھُن رٲضۍ، مہربان، أمِس چھِ وَنان طالبِ مولا۔ اہن حظ۔ یہِ چھُ کَتھِ ہٕنٛز کوٗشِش کران۔ اہن حظ۔ کٲنٛسہِ فقیٖر سُنٛد پتہٕ پتہٕ پکان کہِ اہن حظ۔ یہِ کَتھ حٲصِل گٔژھ مےٚ گژھٕنۍ، أمۍ سٕے چھِ وَنان طالبِ مولا۔ جناب۔ یُس یہِ کٲنٛسہِ پتہٕ پتہٕ پکہِ تہٕ یہِ حرفا حرفا حٲصِل کرِ، اہن حظ۔ أمِس چھِ وَنان طالب۔ طالب۔ تہٕ فقیٖر چھُ گژھان، فقیٖر بننَس تام چھُ واریاہ منزِل۔ منزِل۔ فقیٖر بننَس تام چھِ واریاہ منزِل۔ فقیٖر چھُنہٕ بنان کالہٕ پٮ۪ٹھ صُبحن تام۔ کینٛہہ، کینٛہہ، کینٛہہ۔ اہن حظ۔ نہ چھُ بنان خۄدا دوست، مطلب، کالہٕ پٮ۪ٹھ کالہٕ پٮ۪ٹھ صُبحن تام۔ البتہٕ چھُ اکھ چیٖز کہِ حال چھُ بدلان۔ اہن حظ۔ کٲنٛسہِ ہِنٛزِ نظرِ سۭتۍ۔ اہن حظ۔ فقیٖرِ خۄداے سٕنٛز نظر ییٚلہِ کٲنٛسہِ گژھِ، اہن حظ۔ تِم مہربان گژھن۔ ہُمۍ سُنٛد حال چھُ، اہن حظ۔ أمِس چھُ حال بدلان۔ اگر یہِ پانہٕ دَپہِ، بہٕ بَنہٕ کالہٕ پٮ۪ٹھ صُبحن تام فقیٖر، اہن حظ۔ تہِ بَنہِ نہٕ۔ تہِ بَنہِ نہٕ کینٛہہ۔ فقیٖر چھُ سخ کَتھا۔ اہن حظ۔ فقیٖر چھُ یعنی سمندرس منٛز وَسُن۔ اہن حظ۔ سمندرس منٛز چھُ لال۔ اہن حظ۔ علمدارِ کشمیٖر چھُ فرماوان رحمتہ اللہ علیہ، فرماوان، لالٕچ قدٕر ڈوٗنٛگل زانے۔ اہن حظ۔ ڈوٗنٛگل مطلب چھِ آسان تِم تھٔدۍ انگریز چھِ، اہن حظ۔ بٔڑۍ بٔڑۍ یِم لال گوہر چھِ کھالان۔ لال گوہر سمندر منٛز کھالان۔ اکھ گوٚو ہوٚتہِ لبہِ کانٛہہ۔ نہ حظ، لبنس تہٕ کھالنس چھُ سورُے۔ لبنس تہٕ کھالنس چھُ سورُے۔ ہُم لوٚب الگٲب۔ اہن حظ۔ کٲنٛسہِ پیوٚو رۄپیہِ 1000 ؤسۍ، کٲنٛسہِ تُل۔ اہن حظ۔ یہِ گوٚو لبُن۔ اہن حظ۔ بیٛاکھ گوٚو کٲنٛسہِ پٮ۪ٹھ حٲصِل کرُن۔ حٲصِل کرُن۔ سمندر منٛز چھُ لال یِوان کھالان، سُہ ڈوٗنٛگل۔ اہن حظ۔ فرماوان، لالٕچ قدر ڈوٗنٛگل زانے۔ اہن حظ۔ یُس نہ کٲنٛسہِ پٮ۪ٹھ تور وسہِ۔ ڈوٗنٛگل یُس آسہِ۔ یُس سمندرس منٛز وسہِ۔ اہن حظ۔ فرماوان، لالٕچ قدر ڈوٗنٛگل زانے۔ اہن حظ۔ پوٚش کیٛاہ زانے سوٚتھۍ پٮ۪ٹھ وتھ۔ اہن حظ۔ دَپان، یُس اَن پڑھ اِنسان آسہِ، مُڑٕ اِنسان آسہِ، یہِ چھُ پَکان أمِس سمندر بٔٹھۍ۔ یہِ چھُ وٕچھان، ییٚلہِ ہُہ ڈوٗنٛگل چھُ، دوٗرے ترٛٲوٕن نظرا، ووٚتھ تہٕ درٛاو۔ ڈوٗنٛگل ییٚلہِ وۄٹھ دِوان، ہُہ چھُ دَپان، یہِ ہا پھوٚٹ۔ اہن حظ۔ أمِس ما چھِ خبر یہِ کیٛاہ، یہِ کُس چھُ؟ یہِ کیٛاہ ووٚتھ اورٕ کھالنہِ؟ یہِ کیٛاہ ووٚتھ اورٕ کھالنہِ؟ تی وَنان، پوٚش کیٛاہ زانہِ أمِس ڈوٗنٛگلہٕ سُنٛد یہِ لال کھالُن۔ اہن حظ۔ فرماوان، شمہٕچ قدٕر پونٛپُر زانہِ۔ اہن حظ۔ شمہٕچ قدٕر زانہِ پونٛپُر، یُس تَتھ چھُ گَتھ کران۔ مٔچھ کیٛاہ زانہِ پونٛپرِنۍ گَتھ؟ فرماوان، مٔچھ کیٛاہ زانہِ أمِس پونٛپُرۍ سُنٛد گَتھ؟ اہن حظ۔ پونٛپُر چھُ شمہَس گَتھ کران، ییٚلہِ نہٕ تٔمِس پَتہٕ تسلیف چھُ یِوان، یہِ چھُ عاشقِ رسول آسان صلی اللہ، عاشقِ خۄدا۔ ییٚلہِ نہٕ أمِس پَنُن یہِ عشق چھُ زور دِوان۔ پٲٹھۍ یِوان حظ، پونٛپُر، ہاں؟ پونٛپُر تہٕ شمع، یہِ چھِ مِثالہِ پٲٹھۍ۔ یہِ چھِ مِثال، کٲشِر پٲٹھۍ چھُ دَپان، کٲشِر پٲٹھۍ، پونٛپُر چھُ شمہُک عاشق۔ اہن حظ۔ فقیٖرِ خۄدا چھُ عاشقِ رسول اللہ صلی اللہ علیہ وسلم۔ أمِس گژھِ دیٖدارِ خۄدا حٲصِل گژھُن۔ اہن حظ۔ أمِس گژھِ دیٖدارِ رسول صلی اللہ علیہ وسلم گژھُن حٲصِل۔ اہن حظ، یہِ چھُ شیخ کٲملن، یہِ چھِ مِثال ؤنمٕژ أتھۍ۔ مِثال پٲٹھۍ ؤنمٕژ حظ۔ تہٕ وۄنۍ دَپان کٲشِر پٲٹھۍ وَننُک مطلب اوس بدل چیٖز۔ بدل چیٖز۔ اہن حظ۔ گوٚو کٲشِر پٲٹھۍ ہُہ، ییٚمۍ وۄنۍ حٲصِل کوٚر دِلُک گاش۔ اہن حظ۔ لالُک چھُ مُراد کہِ لال ییٚلہِ آو، اَتھ یہِ چھُ دِوان گاش۔ اہن حظ۔ اَنہِ گَٹہِ منٛز۔ اَنہِ گَٹہِ منٛز۔ فقیٖرِ خۄداے سُنٛد دِل چھُ یِتھَے پٲٹھۍ چھُ أمِس دِل گاش دِوان، نَپہٕ نَپہٕ کران۔ اہن حظ۔ اَتھ منٛز گاش حٲصِل گژھان۔ اہن حظ۔ أمِس چھِ وَنان گاشدار۔ گاشدار۔ گاش چھُنہ وَنان، أمِس ہسا چھُ گاش خۄدایَن دیُتمُت۔ اہن حظ۔ چشمَن، دِلچَن چشمَن۔ اہن حظ۔ یعنی یِم چشمہٕ چھِ، یِمَن چھُ یہِ گاش۔ اہن حظ۔ ہُمِس چھُ دِلچَن چشمَن بَنان گاش۔ اہن حظ۔ یِہوٚے گاش، یہِ لال حٲصِل کَرُن چھُنہٕ سہل۔ یہِ چھُنہٕ بَنان ہوٚتٮ۪تھ لَبنہٕ سۭتۍ کینٛہہ۔ یہِ بَنہِ نہٕ پَکان پَکان کینٛہہ۔ یہِ بَنہِ نہٕ کٲنٛسہِ نِش گوٚو کانٛہہ توٚبرُکھا ژھانٛڈنہِ۔ اہن حظ۔ اَدٕ یہِ گوٚو اَکھ دٔلیٖل۔ ہۄتھ چھُ لَگان اہن حظ۔ دِلُک خوٗن، اہن حظ۔ رَگَن ہُنٛد خوٗن۔ اہن حظ۔ اَتھ چھُنہٕ لَگان یِتھ پٲٹھۍ زَن، مطلب، وٕنۍ زَن سَگناوو کانٛہہ چیٖز باغ، اَتھ چھُ دِوان آب۔ اہن حظ۔ یُس دِلُک باغ سَگنایہِ، تَتھ چھُ لَگان دِلکُے خوٗن۔ حقیٖقت۔ أمِس چھُ لَگان دِلکُے خوٗن۔ ذِکرِ خۄدا کَرَن وٲلِس، سلوٗک وَتھ رَٹَن وٲلِس، ییٚلہِ یہِ خۄداے سٕنٛز ذِکِر کَران چھُ، أمِس چھُ پَننُے خوٗن جذب گژھان، یُس زَن دَزان چھُ اَتھ اہن حظ۔ ژٲنٛگِس۔ حقیٖقت۔ تہٕ بہرحال، یہِ ہن چھُ سٮ۪ٹھاہ، اَتہِ پٮ۪ٹھ چھُو تُہۍ یَلہٕ گژھان۔ نہ حظ، یَلہٕ گژھو نہٕ کینٛہہ، لاسٹَس نیران نیران کٔرۍتو یہِ وٕچھن والٮ۪ن، بوزن والٮ۪ن کٔرۍتو دُعایہِ نیک حظ، تہٕ بیٚیہِ کٔرۍتو اَسہِ تہِ دُعایہِ نیک حظ۔ اچھا۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد نبي الرحمة كاشف الغمة شفيع الأمة إلى يوم القيامة۔ آمین۔ پروردگار خۄدایا، یہِ مجلس کرُن آباد۔ آمین۔ یا اللہ، یہِ بستی کرُن آباد۔ آمین۔ خۄدایا، سٲنۍ محب دوست کرُکھ آباد۔ آمین۔ خۄدایا، سٲنۍ حق ہمساے کرُکھ آباد۔ آمین۔ پروردگار، یہِ گاٹھ کرُن آباد، آمین۔ یہِ گام کرُن آباد، آمین۔ یہِ علاقہٕ کرُن آباد۔ آمین۔ پروردگارا، مُلکہِ کشمیٖرس کر حفاظت۔ آمین۔ پروردگارا، کُلہِ اُمتس یٲری، آمین۔ مسکیٖنن یٲری، آمین۔ محتاجن یٲری، آمین۔ غریٖبن یٲری۔ آمین۔ پروردگارا، حٲضِر تھاوُکھ بسلامت۔ آمین۔ یِم سٲنۍ محب دوست خۄدایا ییٚتہِ چھِ، تَتہِ چھِ، تِم تھاوُکھ بسلامت۔ آمین۔ پروردگارا، سانٮ۪ن مرشد کاملن ہٕنٛدۍ درجہٕ کر بُلند۔ آمین۔ یا اللہ خۄدایا، سانٮ۪ن اولادن کر حفاظت، آمین۔ اصلُک ہدایت، آمین۔ نوجوانن حفاظت، آمین۔ اصلُک ہدایت۔ پروردگارا، أمِس جوانس کر اصلُک ہدایت، عمرِ برکت، صحتِ کامل عطا۔ یِم اتھ سۭتۍ یہِ پکناوَن، پروردگارا خدایا، یہِ مِشن، یا اللہ، یِم کرُکھ کامیاب، یِمن دِ پوٚز وننُک توفیق، اصل اصل کامہِ کرنُک توفیق۔ پروردگارا، اسہِ تھاو تُل فقیٖرِ خۄدایَن سۭتۍ، دوستانِ خۄدایَن سۭتۍ، ؤلی خۄدایَن سۭتۍ، یِہُنٛد سایہِ پوشناو۔ پروردگارا، اَسہِ تھاوُن رٲضی محمد رسول اللہ صلی اللہ علیہ وسلم۔ پروردگارا، اَسہِ کر عطا نوٗرِ ایٖمان، دولتِ ایٖمان، خلتِ ایٖمان، یَتھ جماعتس سان، محبن دوستن سان، بپاشِ نبی آخر زمان صلی اللہ علیہ وسلم۔ بحرمت ثواب تکبیر، الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد۔ سامعیٖن، یِم ٲسۍ جناب شیخ عبدالخالق صٲب۔ اَسہِ کٔر یِمن سۭتۍ کَتھ باتھ۔ سون دِل گوٚو واریاہ زیادٕ خۄش۔ اَسہِ چھِ وۄمید وٕچھن والٮ۪ن، بوزن والٮ۪ن یی سٲنۍ یہِ لۄکٕٹ مۄکٕٹ کوٗشِش پسنٛد۔ اَسہِ ٲسِو پنٛنٮ۪ن دُعاہن منٛز شٲمِل تھاوان۔ أسۍ چھِ تُہنٛدِ خٲطرٕ دُعایہِ نیک کران، تُہۍ تہِ ٲسِو سانہِ خٲطرٕ دُعایہِ نیک کران۔ باقٕے والسلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔